بسم اللہ الرحمن الرحیم۔ 26 مئی 2020 چھِ آز تٲریٖخ۔ سون سکوٗل چھُ UPS مُقام۔ سون کلاس چھُ 8th۔ سون سبجیکٹ چھُ کشمیٖری۔ سون ٹاپک چھُ ریٚیہِ۔ ریٚیہِ چھِو تُہۍ سٲری زانان، یٔز تہِ چھِ اَسہِ زٔمیٖنَس منٛز لۄکٕٹۍ لۄکٕٹۍ ٲلۍ بَنٲیِتھ چھِ روزان، پَنُن غذا تَتہِ جمع کَران۔ یہِ چھُ بَڑٕ عقل مند اَکھ لۄکُٹ مۄکُٹ جاناوار۔ کینٛژَن ریٚیَن چھِ پَکھ تہِ آسان، یِم چھِ پانٛژو شیٚیو زنٛگو سان پَکان۔ بلکہِ اَسہِ مُسلمانَن چھِ یہِ تہِ پَتہ، أمِس ریٚیہِ ہُنٛد ذِکر چھُ قرآنِ پاکَس منٛز تہِ، سورہ نمل یَتھ اَکھ سوٗرٕ چھِ، اَتھ پٮ۪ٹھ قرآنَس منٛز چھِ حضرت سلیمان علیہ السلام سٕنٛدِس دورَس منٛز اَکھ واقعہ گوٚمُت، سُہ تہِ چھُ قرآنَس منٛز۔ سانہِ کِتابہِ ہُنٛد یُس ٹاپِک چھُ ریٚیہِ، یہِ چھِ اَکھ افسانہٕ نِگار سانہِ کٔشیٖرِ ہُنٛد، یُس سرینگرٕ روزان اوس۔ تَس اوس ناو اختر محی الدین۔ یہِ چھُنہٕ آز زِندٕ کینٛہہ، یہِ چھُ گوٚمُت ییٚمہِ دُنیا۔ 2001 منٛز گوٚو یہِ۔ تُہٕنٛزِ کِتابہِ منٛز آسہِ أمۍ سُنٛد تذکرٕ تہِ تقریٖباً۔ آ، ییٚتہِ تہِ چھِ لیکھِتھ، 22 مئی چھِ یِم موٗمٕتۍ۔ أمی چھِ یِم افسانہٕ زٕ لیکھمٕتۍ اَتھ کِتابہِ منٛز۔ أکِس چھِ افسانَس ناو ریٚیہِ، دوٚیمِس چھُ ناو زان۔ أسۍ پَرو آز ریٚیہِ مُتعلِق۔ أمۍ یُس اَسہِ سبق ہیٚچھنومُت چھُ اَتھ منٛز، افسانہٕ چھِ آسان لۄکٕٹ مۄکٕٹ دٔلیٖل اَکھ سمجھاونہٕ خٲطرٕ، یَتھ کینٛہہ مطلب تہِ آسہِ۔ دَپان ہر کانٛہہ زُو زٲژ یُس چھِ، سُہ گژھِ پنٛنِس حدس منٛز روزٕنۍ، پنٛنہِ حدٕ گژھِ نہٕ سُہ نٮ۪بر روزٕنۍ کینٛہہ۔ أمۍ چھِ أمِس ریٚیہِ ہُنٛد اَکھ واقعہ لیوٗکھمُت۔ یہِ ریٚیہِ ہسا ٲس اَکہِ دۄہ پَکان، یِم ہسا آسہٕ واریاہ ریٚیہِ، یِمن منٛز آسہٕ کینٛہہ لۄکچہِ، کینٛہہ آسہٕ بَجہِ، کینٛژَن آسہٕ پَکھ۔ تہٕ یِمو ہسا ہووُکھ اَکہِ دۄہ یِمو بَجو بَجو ریٚیو اَکھ جوش اَکھ۔ دوٚپُکھ، أسۍ تہِ چھِنہٕ کینٛہہ کَم کینٛہہ۔ ہیوٚکُکھ وُڑو کَرُن، آسمانَس کُن کھسُن۔ آسمانَس کُن کھسان چھِ بٔڑۍ بٔڑۍ جاناوار، گانٹھ، کاو، کوتَر، یِم۔ تِم چھِ تِتھی بٔڑۍ پانَس جاناوار۔ أمِس ریٚیہِ چھِ اللہ تعالیٰ ہَن تھٲومٕژ سۄ صلٲحیت کہِ یہِ چھِ زٔمیٖن پٮ۪ٹھ پٮ۪ٹھ پَکان، دَپان، یہِ گژھِ اَپٲری پَکٕنۍ۔ أمۍ دوٚپ اَکہِ دۄہ، وَلہٕ بہٕ تہِ کھسہٕ ہیوٚر۔ ہیوٚتُن وُڑو کَرُن۔ یُتھُے أمۍ وُڑو کوٚر ہیوٚر کُن، پیٚٹھۍ کِنۍ آو بیٛاکھ جاناوار پَکھٕ وول، تٔمۍ ژھٕنۍ أمِس تھپھ تہٕ ژھُنُن کھٮ۪تھ۔ نتیٖجہٕ درٛاو اَمیُک، أمۍ سُنٛد سبق چھِ سانہِ خٲطرٕ یہِ کہِ تۄہہِ پَزنو تِمَے کامہِ کَرٕنۍ یِم تُہۍ کٔرِتھ ہیٚکِو۔ تِم کامہِ کٔرۍزیو نہٕ کِہیٖنۍ یِم تُہۍ کٔرِتھ ہیٚکِو نہٕ کِہیٖنۍ۔ تہٕ تٔتھۍ حدس منٛز روٗزِو۔ یا کٲشِر پٲٹھۍ چھِ أسۍ وَنان یہِ کہِ اَکھ اِنسان گژھِ تیٖژے زنٛگہٕ شیرنہِ یوٗتاہ تَس وُڑُن آسہِ پٮ۪ٹھ۔ تہٕ أسۍ پَرو یہِ تھوڑا۔ یہِ چھِ تُہٕنٛز کِتاب، یَتھ منٛز یہِ ہٲیِتھ چھِ۔ ییٚتہِ چھِ أکیٛاہ ریٚیَن ہٕنٛز شکلہٕ تہِ ہٲیِتھ۔ ییٚتہِ چھِ ریٚیہِ، زانان چھِ أسۍ۔ یَتھ چھُ ٹاپِکَس تہِ ناو ریٚیہِ۔ بوٚبراے چھِ لیکھِتھ گۄڈٕ، یَتھ زیادٕ پَہنَس آسان یِم نموٗدار گژھان، بوٚبراے چھِ وَنان۔ یِتھَے پٲٹھۍ چھِ دِوَے لیکھِتھ، یَتَتھ واریاہ آسَن، مٲلہٕ یَتھ وَنان۔ شاہ زٲدۍ چھِ لیکھِتھ، ریٚیَن ہٕنٛز شاہ زٲد ٲس اَتہِ۔ درٛمُن کوٚٹ چھِ لیکھِتھ، گاسہٕ، درٛمنَس منٛز چھِ یِم آسان۔ مِزراب، یِم چھِ کُنہِ ساتہٕ جوش ہاوان، واش کَڑان۔ عروٗج گٔے بُلندی، ہیوٚر۔ کاڈ گوٚو کاڈ کَڑُن۔ سۄنہٕ ہٲرۍ گٔے خوٗبصوٗرت۔ پَتہٕ پَرو أسۍ یہِ۔ سونتہٕ روٗدٕ ییٚلہِ پوتھُر نرمیو، وَتہِ ریٚیَن لٔج بوٚبراے۔ سونتَس منٛز ہسا لٔج، ییٚلہِ روٗد چھُ پٮ۪وان، یِمَن ریٚیَن ہسا لٔج بوٚبراے۔ صُبحُک وق اوس، دَپان وقت ہسا اوس صُبحُک تہٕ سۄنہٕ ہٲرۍ تَپ، بَڑٕ خوٗبصوٗرت تَپ ہنا ٲس۔ تاپہٕ زٕژَن تَل ٲسۍ نیٖلۍ کاژٕ ہٲوۍ پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کران۔ ییٚلہِ یہِ خوٗبصوٗرت صُبحُک تاپھ چھُ یِوان اَتھ پَنہٕ ؤتھرَن، یِم کیٛاہ چھِ؟ بَڑٕ نَپہٕ نَپہٕ آسان کران۔ کُلہِ تلہٕ کہِ آلچہِ ریٚیہِ آسہٕ تِتھۍ کِنۍ نیران زَن تہِ دِوَے ٲس۔ کُلہِ تل درٛاے تیٖژ ریٚیہِ زَن اوس اکھ مٲلہٕ اکھ۔ اَجہِ آسہٕ بَجہِ تہٕ بِسیار آسہٕ نِچہِ۔ زیادٕ پَہنَس آسہٕ لۄکچے، کینٛہہ آسہٕ بَجہِ۔ بَجہِ آسہٕ ویٚچھِ، تِم آسہٕ سفید پکھ کٔرِتھ زَن تہِ کوٚت تام سالَس درٛامٕژ۔ ہاں، تِتھ پٲٹھۍ آسہٕ پَکان زَن ٲسۍ کوٚت تام سٲلَس درٛامٕژ۔ چھِ سٲلَس، سالَس چھِنہٕ یہِ کینٛہہ، کیٛازِ ٲ چھِ، تیٚلہِ پَرو أسۍ سٲلَس۔ اَکھ گوٚو سالَس، تیٚلہِ آسہِ ہے نہٕ ہُہ کینٛہہ۔ سالَس چھِنہٕ یہِ کینٛہہ۔ یَتھ چھِ ٲ پٮ۪ٹھ کَنۍ، تیٚلہِ پَرو اَتھ سٲلَس۔ اچھا، تِم آسہٕ گوٚبۍ گوٚبۍ پٔرۍ ترٛاوان، قدم ترٛاوان۔ ٹھہراو کٔرۍ کٔرۍ وُڈنَس سنبھلان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ کاڈ تہِ ٲسۍ کَڑان، یِمَن چھِ پَکھ تہِ آسان۔ ہاں، ہیوے ٲسۍ وُڈنُک تیٲری کَرٕنۍ۔ زَن آسہٕ پننہِ آسنُک جشنہٕ مناوان۔ ہاں، جشنہٕ ٲسۍ مناوان، أسۍ تہِ ہسا چھِ کیٛاہ تام۔ نِچہِ نِچہِ ریٚیہِ آسہٕ زَن تہِ دایہِ۔ ہاں، زَن آسہٕ دایہِ۔ بَجن ریٚیَن أنٛدۍ أنٛدۍ گَتھٕ گیوٗر کران، لۄکچہِ لۄکچہِ ٲسۍ بَجن أنٛدۍ أنٛدۍ پَکان۔ أتھۍ منٛز پٔچ اکھ سفید پکھ کٔرِتھ شاہزٲد ہنا برٛونٛہہ پہن تہٕ کھٔژ أکِس وۄتھِ وٕنِس درٛمُن کٔٹِس پٮ۪ٹھ۔ ہیوٚر پہنَس اوس بوٚٹھ ہیوٗ، اَتھ اوس درٛمُن، کھژ یِم بَجہِ بَجہِ ریٚیہِ اَتھ پٮ۪ٹھ۔ پکھن دِتُن مِزراب تہٕ ساز وایان کھٔژ آسمان۔ کوٚڑُن پکھن واشا واشا تہٕ کھٔژ ہیوٚر۔ أمِس پتہٕ بیٛاکھ تہٕ تس پتہٕ بیٛاکھ۔ خبر کٔژ، دَپان خبر کٔژ کھژ۔ خبر دایہِ ما آسہٕ ہن أہٕنٛدِس اَتھ عروٗجس پٮ۪ٹھ رشک کران۔ لۄکچہِ لۄکچہِ ریٚیہِ آسہٕ بۄن۔ تِم ٲسۍ رشک کران، أسۍ تہِ کھسو۔ مگر لنجہِ پٮ۪ٹھُک بِلہِ بُچُر اوس وُف وُف شِکار کٔرِتھ وَلنَس آمُت۔ دَپان اوس بِجبُر ہیٚرِ کِنۍ بِہتھٕے تہٕ سُہ اوس شِکار کرنَس تیار۔ یُتھُے یِم ہیوٚر کُن کھژ، تٔمۍ ژھٕنِکھ پٮ۪ٹھَے تھپھ۔ تہٕ نتیٖجہٕ درٛاو اَمیُک یِہوٚے، اَتھ چھُ بۄنہٕ کَنہِ أکہِ لیکھِتھ اختر محی الدیٖن۔ ہاں؟ اختر محی الدیٖن تہِ روٗدوٕ تۄہہِ یاد، یہِ چھُ سرینگرُک روزَن وول، لال بازرٕ۔ أمِس چھُ، یہِ چھُ گُزریومُت 2001 منٛز۔ یہِ چھُ افسانہٕ نِگار اَمیُک۔ یہِ افسانہٕ چھُ أمۍ لیوٗکھمُت، یَتھ ناو چھُ ریٚیہِ۔ اَتھ منٛز اوس یِہوٚے ٹچ أمۍ کوٚرمُت کہِ پنٛنِس حدس منٛز گژھِ اِنسان روزُن، یوٗتاہ طاقت آسہِ تیُتُے گژھِ اِنسان بور تُلُن۔ ہاں؟ تَمہِ علاوٕ ییٚلہِ اِنسان تُلان چھِ، تیٚلہِ چھُ نۄقصان واتان۔ اَتھ چھِ تعلیٖم دِنۍ اَصٕل پٲٹھۍ۔ یہِ گژھیو تۄہہِ تَگُن پَرُن تہِ۔ یِم پٮ۪ٹھ کَنِکۍ لفظ چھِ، یِہُنٛد معنی شاہزٲد، ہاں، شاہزاد سٕنٛز خانداری یَتھ وَنو، بادشاہ باے۔ درٛمُن کوٚٹ روٗدوٕ تۄہہِ یاد، کٲشِر پٲٹھۍ چھِ وَنان درٛمُن گاسَس۔ عروٗج گٔے بُلندی، ہیوٚر۔ کاڈ کَڑُن، سۄنہٕ ہٲرۍ گٔے اَصٕل، خوٗبصوٗرت۔ دِوَے گٔے مٲلہٕ، یَتَتھ زیادٕ پَہنَس آسان۔ بُبراے چھِ أسۍ پَتہ۔ تہٕ اَتھ منٛز چھِ یہِ پَرُن۔ سونٛتہٕ روٗد ییٚلہِ پوٚتھُر نرمیو، وَتہِ ریٚیَن لٔج بُبراے۔ صُبحُک وق اوس، وق۔ یہِ تہِ گژھِ تَگُن پَرُن۔ اَکھ گوٚو وقت، اُردوٗوَس منٛز پَران أسۍ، ٹایم یَتھ وَنان۔ ییٚتہِ چھِ لیکھِتھ وق۔ سۄنہٕ ہٲرۍ تاپہٕ زٕژَن تٔلۍ ٲسۍ نیٖلہٕ کاژٕ ہٲوۍ۔ کاژٕ ہٲوۍ۔ پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کَران، کُلۍ تَل کہِ آلچہِ۔ یِتھ پٲٹھۍ چھِ لیکھِتھ۔ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ۔